السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پٔتمیو کینٛژو دۄہو پٮ۪ٹھ چھِ أسۍ مسلسل تہٕ لگاتار یتھ شووس منٛز سیرت پاک جناب آن سرور حضرت محمد عربی صلی اللہ علیہ وسلمس متعلق ذکر کران۔ رات کِس پروگرامس منٛز آسہِ تۄہہِ یاد، اسہِ کٔر کتھ کہِ سیدنا حمزہ رضی اللہ تعالیٰ عنہُن کِتھ کٔنۍ کوٚر اسلام قبول، تہٕ تتھ سۭتۍ کٔر اسہِ کتھ کہِ کِتھ کٔنۍ گوٚو رسول اکرم صلی اللہ علیہ وسلمن ہُنٛد سُہ دعا تہِ قبول، یتھ منٛز تِمو اللہ تعالیٰ ہس موٚنگمُت اوس کہِ ابو جہل یا حضرت عمر رضی اللہ تعالیٰ عنہ، یِمو دۄیو منٛز پھِر أکِس نفرس اسلامس کُن دِل۔ تہٕ امہِ پتہٕ کِتھ کٔنۍ کوٚر حضرت عمر رضی اللہ تعالیٰ عنہُن اسلام قبول؟ گۄڈٕ درٛایے تِم تلوار ہٮ۪تھ رسول اکرم صلی اللہ علیہ وسلم نعوذ باللہ مارنہٕ خٲطرٕ، مگر وتی پتہ لگان کہِ بیٚنہِ تہٕ بیمن چھُ گۄڈے اسلام قبول کوٚرمُت۔ تِہنٛدِ گرِ قرآن بوٗزِتھ تہٕ پتہٕ سورہ طٰہٰ چہِ کینٛہہ آیات پٔرِتھ کِتھ کٔنۍ کوٚر حضرت عمر رضی اللہ تعالیٰ عنہُن اسلام قبول؟ رات کِس پروگرامس منٛز کٔر اسہِ کتھ کہِ کِتھ کٔنۍ گٔے تمہِ پتہٕ حضرت عمر رضی اللہ تعالیٰ عنہ رسول اکرمن صلی اللہ علیہ وسلمن نِش تہٕ تِمن برونٛہہ کنہِ اوٚنُکھ ایمان۔ سۭتی کٔر اسہِ یہِ کتھ تہِ کہِ کِتھ کٔنۍ تھاوِ قریش کیو لُکو رسول اکرم صلی اللہ علیہ وسلمن برونٛہہ کنہِ تجاویز، حتیٰ کہِ ووٚنہوکھ سردار، مالدار تہٕ بادشاہ تہِ بناووتھ۔ مگر رسول اکرم صلی اللہ علیہ وسلم پران سورہ حامیم تہٕ سجدٕ کران۔ تہٕ وۄنۍ برونٛہہ کُن۔ اکہِ طرفہٕ ٲسۍ حبشس منٛز قریش پوٗرٕ پٲٹھۍ ناکام سپٕدمٕتۍ، تہٕ دوٚیمہِ طرفہٕ اوس حبشُک بادشاہ مُسلمانن سۭتۍ سٮ۪ٹھاہ رُت سلوک کران۔ مُسلمانن دِژٕن روزنہٕ خٲطرٕ کھُلہٕ آزٲدی۔ ہۄپٲرۍ اوس وۄنۍ حضرت حمزہ رضی اللہ تعالیٰ عنہ تہٕ حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہُن تہِ وۄنۍ اسلام قبول کوٚرمُت۔ یِم سٲری حالات وٕچھِتھ اوس مُشرِکن تہٕ نافرمانن مٲنۍ تو کمر پھُٹمُت، تہٕ رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدِ تبلیغو سۭتۍ اوس مُسلمانن ہُنٛد تعداد لگاتار بڑان، تہٕ وارٕ وارٕ اوس قبیلہٕ در قبیلہٕ تہِ اسلام پھٔہلان۔ یِم حالات وٕچھِتھ گٔے قریش سٮ۪ٹھاہ پریشان، تہٕ تِمو کوٚر فٲصلہٕ کہِ حالاتن ہُنٛد یی نوِ سرٕ جٲیزٕ نِنہٕ، تہٕ سۭتی لُکھ تہِ کِتھ کٔنۍ ہٮ۪کوکھ دیٖنِ اسلامس منٛز دٲخل گژھنہٕ نِش رُکٲوِتھ۔ تہٕ امہِ غرضہٕ گٔے قریش مکہ سٲری أکسٕے جایہِ جمع۔ ساروی کوٚر یہِ فٲصلہٕ کہِ بنی ہاشم تہٕ بنی مطلب، یِمن سۭتۍ یی نہٕ کُنہِ تہِ قٕسمُک کانٛہہ تعلق تھاونہٕ، کانٛہہ رشتہٕ یا کانٛہہ دوستی، ہمسایگی، کانٛہہ تہِ کتھ باتھ یی نہٕ کرنہٕ۔ تہٕ اتھ متعلق گٔے باضٲبطہٕ اکھ قرارداد تہِ پیش۔ ساروی قریشو ہیوٚت اتھ قراردادِ پٮ۪ٹھ حلف۔ اتھ قراردادِ منٛز اوس باضٲبطہٕ لیکھِتھ کہِ کانٛہہ تہِ شخص کرِ نہٕ خاندر یِمن دۄن خاندانن یا یِمن دۄن قبیلن سۭتۍ۔ پرٛٮ۪تھ کانٛہہ لین دین یی ختم کرنہٕ تہٕ کانٛہہ تہِ شخص تھاوِ نہٕ یِمن قبیلن سۭتۍ مزید کانٛہہ تہِ لین دین۔ نہ گژھن یِمن کھٮ۪ن چٮ۪نٕکۍ چیٖز یِنہٕ دِنہٕ تہٕ نہ گژھِ یِمن سۭتۍ کانٛہہ کتھ کرُن۔ تہٕ یہِ سلسلہٕ روزِ برابر جٲری تیٖتِس کالس، ییٖتِس کالس محمد عربی صلی اللہ علیہ وسلم یِن قریش کٮ۪ن لُکن حوالہٕ کرنہٕ، تاکہِ نعوذ باللہ تِم یِن مارنہٕ۔ یہِ قرارداد مزید پائیدار، اہم تہٕ مؤثر بناونہٕ خٲطرٕ آیہِ یہِ کعبس اندر آویزان تہِ تراونہٕ۔ اتھ معاہدس منٛز گٔے وۄنۍ باقٕے قبیلہٕ، مثلاً کنینہ تہِ شٲمِل، اس لیے قرارداد گٔے بیٚیہِ مضبوٗط۔ قریشو طرفہٕ امہِ معاشرتی لا تعلقی ہٕنٛدِ اظہار پتہٕ نی مجبوٗرن ابو طالبن پننِس خاندانس سۭتۍ شعب ابی طالبس منٛز پناہ۔ شعب ابی طالب اوس مکس منٛز أکِس محلس ناو۔ بنی ہاشم ٲسۍ اتی روزان۔ چونکہ ابو طالب ٲسۍ بنی ہاشمن سردار، اس لیے ٲسۍ اتھ محلس شعب ابی طالب ونان۔ قریشن ہٕنٛز یہِ قرارداد تہِ کٔر مُسلمانو قبوٗل۔ تِمو کوٚر گرنٕے منٛز روزُن منظوٗر۔ بنو ہاشم منٛز دیُت صرف ابو لہبن قریشن ہُنٛد ساتھ تہٕ سُہ روٗد تِہنٛدسٕے شہرس منٛز تِمنٕے سۭتۍ مُقیٖم۔ اتہِ گُزٲرۍ مُسلمانو تقریباً 3 ؤری، مگر یِم 3 ؤری ٲسۍ نہٕ آسان گُزارٕنۍ کینٛہہ۔ غُربت تہٕ تنگ دستی ٲس تیٖژاہ کہِ بۄچھِ ہتٮ۪ن شُرٮ۪ن ہٕنٛزٕ کرٛٮ۪کہٕ تہٕ آوازٕ ٲسۍ وتہِ پکوٕنۍ بوزان۔ مگر مُشرِک تہٕ نافرمان ٲسۍ یِم کرٛٮ۪کہٕ تہٕ آواز بوٗزِتھ سٮ۪ٹھاہ خۄش گژھان۔ مُسلمانو کوٚر یِمن 3 ؤرین کُلٮ۪ن ہٕنٛدِ پنہٕ ؤتھٕر تہٕ چمڑٕ کھٮ۪تھ پنُن گُزارٕ۔ سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ چھِ فرماوان کہِ اکہِ دۄہ اوسُس بہٕ سخ بۄچھِ ہوٚت تہٕ الہٕ غٲبن پیوٚو مےٚ راتھ کیُتھ کتھ تام چیٖزس پٮ۪ٹھ کھۄر۔ مےٚ تُل جلدی منٛز سُہ چیٖز تہٕ نیوٗم نٮ۪نٛگلٲوِتھ۔ مےٚ چھَنہٕ وُنیُک تام پتہ کہِ سُہ کیٛاہ چیٖز اوس تہٕ مےٚ کیٛاہ نٮ۪نٛگلو تَمہِ ساتہٕ۔ یِتھَے کٔنۍ مِلیو تِمن اَکہِ دۄہ وَتہِ پٮ۪ٹھ اوٗنٹہٕ سُنٛد چمڑٕ۔ تِمو تُل، آبہٕ سۭتۍ چھوٚلُکھ تہٕ کھیوکھ۔ حد ٲس یہِ کہِ قریشو اوس کھٮ۪ن چٮ۪نُک سامان ہیوٚن تہٕ دیُن مُسلمانن خٲطرٕ مُکمل بنٛد کوٚرمُت۔ ییٚلہِ تہِ کانٛہہ تجٲرتی قٲفلہٕ مکہ اوس یِوان، ابو لہب اوس بآوازِ بُلند ونان، کانٛہہ تہِ تٲجر گژھِ نہٕ مُسلمانن عام نرخن پٮ۪ٹھ کانٛہہ تہِ چیٖز کٕنُن، بلکہِ چیٖزُک قۭمتھ گژھِ تیوٗتاہ آسُن کہِ سُہ چیٖز مٔلۍ ہیوٚن گژھِ تِہنٛدِ قوتِ خرید نٮ۪بر آسُن۔ سٲری قریش ٲسۍ نہٕ مگر ہِوی کینٛہہ۔ کینٛہہ قریش ٲسۍ یِمن ہُنٛد دِل ہنا نرم اوس۔ مُسلمانن ہٕنٛز یہِ حالت وٕچھِتھ اوس تِمن سخ محسوٗس گژھان، تِکیازِ تِم ٲسۍ تِمن وقتس عزیز تہٕ دوس روٗدمٕتۍ۔ اس لیے ٲسۍ یِم لُکھ ژوٗرِ ژھیٚپہِ مُسلمانن کھٮ۪نہٕ چٮ۪نٕکۍ چیٖز تہِ سوزان۔ اَکہِ دۄہ ٲسۍ حضرت حکیم بن حزام رضی اللہ تعالیٰ عنہ پننہِ پۄپھِ حضرت خدیجہ رضی اللہ تعالیٰ عنہن خٲطرٕ کھٮ۪نہٕ خٲطرٕ سامان پکناوان تہٕ اچانک پیوٚو تِمن ابو جہل بُتھِ۔ ابو جہلن ووٚن حضرت حکیم بن حزام رضی اللہ تعالیٰ عنہس، اگر ژےٚ شعبہ ابی طالبس منٛز مُسلمانن خٲطرٕ کھٮ۪ن چٮ۪ن واتنووُتھ، بہٕ کرتھ ژٕ پوٗرٕ مکہ شہرس منٛز رسوا تہٕ بدنام۔ اتفاق سان آو اپٲرۍ ابو البختری۔ سورُے واقعہ بوٗزِتھ ووٚن أمۍ ابو جہلس کہِ اگر کانٛہہ شخص پننہِ پۄپھِ خٲطرٕ کھٮ۪ن چٮ۪نُک سامان سوزان چھُ، ژےٚ کیٛاہ حرج چھُے؟ یہِ بوٗزِتھ درٛاو ابو جہل واپس تہٕ حضرت حکیم بن حزام رضی اللہ تعالیٰ عنہ تِمو واتنوو کھٮ۪ن چٮ۪نُک سامان حضرت خدیجہ رضی اللہ تعالیٰ عنہن تام۔ غرض یہِ کہِ کینٛژن لُکن ہُنٛد یہِ نیک دل سلوک وٕچھِتھ کوٚر مکہ کیو واریاہو لُکو یہِ قرارداد تہٕ یہِ معاہدٕ ختم کرنُک ارادٕ، تہٕ یِمو لوگ راتھ کیُتھ اتھ متعلق باضٲبطہٕ اکھ منصوبہٕ تہِ تیار کرُن۔ تہٕ صُبحٲے گٔے یِم سٲری کعبس اندر جمع۔ کعبس اندر جمع سپدن پتہٕ تہٕ طواف ختم سپدن پتہٕ کوٚر أکۍ شخصن اعلان کہِ یہِ معاہدٕ چھُ انسٲنیتس خلاف، تہٕ ییٖتِس کالس نہٕ یہِ معاہدٕ ختم یی کرنہٕ، بہٕ بیٚہمہٕ نہٕ آرام سان کینٛہہ۔ یہِ بوٗزِتھ کٔر ابو جہلن مخالفت، مگر امہِ پتہٕ ؤتھۍ بیٚیہِ ژور پانٛژھ نفر، یِمو اکھ أکِس پتہٕ یہِ معاہدٕ ختم کرنہٕ خٲطرٕ آواز بُلند کٔر۔ یہِ سورُے منظر وٕچھِتھ گوٚو ابو جہل حٲران تہٕ پریشان۔ ابو جہلن ووٚن کہِ مےٚ باسان، یہِ سورُے کینٛہہ چھُ گۄڈَے طے آمُت کرنہٕ۔ مُسلمانن ہٕنٛز ہمت ٲس برقرار تہٕ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ لگاتار دین اسلامٕچ تبلیغ جٲری تھٲوِتھ۔ معاشرتی طور تکلیف واتناونس منٛز ناکام سپدن پتہٕ کوٚر قریشو رسول اکرم صلی اللہ علیہ وسلمن وۄنۍ نفسیاتی تکلیف دیُن شروع۔ مگر امہِ خٲطرٕ اوس ابو طالبس پٮ۪ٹھ دباو تراوُن سٮ۪ٹھاہ ضروٗری۔ چونکہ قریش کیو سردارو کٔر ابو طالبس نِش گٔژھِتھ بار بار امہِ چیٖزٕچ شکایت۔ اکہِ پھِرِ گٔے تقریباً 50 سردار یکجا ابو طالبس نِش، یِمن منٛز ابو جہل، ابو سفیان، امیہ بن خلف، عتبہ، اسود بن عبد المطلب تہٕ شیبہ شٲمِل چھِ۔ یِمو کٔر ابو طالبس برونٛہہ کنہِ پنٕنۍ شکایت بیان تہٕ امہِ پتہٕ ووٚنُکھ کہِ أسۍ کرو ژےٚ برونٛہہ کنہِ اکھ انصافٕچ کتھ۔ اسہِ چھُ پنُن دیٖن تہٕ حضرت محمد صلی اللہ علیہ وسلمن چھُ پنُن دیٖن۔ أسۍ روزو پننِس دیٖنس پٮ۪ٹھ تہٕ محمد عربی صلی اللہ علیہ وسلم روزن پننِس دیٖنس پٮ۪ٹھ۔ تٔمِس ییٚمِس معبوٗد سٕنٛز عبادت چھِ کرٕنۍ، سُہ کٔرِن۔ أسۍ ییٚمِس معبوٗد سٕنٛز عبادت کران چھِ، أسۍ کرو تٔمِس معبوٗد سٕنٛز عبادت۔ اسہِ چھُنہٕ تتھ سۭتۍ کٕہٕنۍ تہِ غرض کہِ سُہ کٔمۍ سٕنٛز عبادت چھُ کران، مگر سُہ مہ کٔرِن سانٮ۪ن معبوٗدن ہٕنٛز بُرٲیی بیان، تہٕ سُہ مہ ؤنِن اسہِ تہٕ باقین پنُن دیٖن تہٕ معبوٗد ترٛاونہٕ خٲطرٕ۔ یِمن شرطن پٮ۪ٹھ کرناو ژٕ اسہِ رسول اکرم صلی اللہ علیہ وسلمن سۭتۍ صلاح۔ حالانکہ تمہِ ساتہٕ اوس نہٕ تِہنٛدِ نظرِ منٛز امہِ کھۄتہٕ کٕہٕنۍ تہِ بہتریٖن طریٖقہٕ صلاح کرنہٕ خٲطرٕ۔ نتیٖجہٕ درٛاو یہِ کہِ ابو طالبن أنۍ رسول اکرم صلی اللہ علیہ وسلم امی ساتہٕ بُلٲوِتھ تہٕ یہِ سورُے واقعہ کوٚرُکھ بیان۔ محمد عربی صلی اللہ علیہ وسلم در جواب فرماوان کہِ مےٚ نِش چھُ یِہنٛدِ خٲطرٕ اکھ تیُتھ کلمہٕ، اگر یِم سٲری سُہ کلمہٕ پرن تہٕ سُہ سمجھن، پوٗرٕ عربس تہٕ عجمس بنن یِم مٲلِک۔ یہِ بوٗزِتھ ووٚن قریش کیو یِمو لوٗکو کہِ اکھ کٔمۍ ووٚن، أسۍ پرو 10 کلمہٕ، مگر گۄڈٕ وَن ژٕ، سُہ کلمہٕ چھُ کیٛاہ؟ رسول اکرم صلی اللہ علیہ وسلم فرماوان، لا الہ الا اللہ۔ یہِ بوٗزِتھ گٔے یِم سٲری لوٗکھ کھڑا تہٕ تکبر سان درٛاے اتہِ پٮ۪ٹھ واپس۔ تہٕ نیران نیران یہِ کینٛژھا تِمو ووٚن، تمیُک ذِکر چھُ سورہ صاد چٮ۪ن گۄڈنِچٮ۪ن ستن آیاتن اندر آمُت۔ قریش طرفہٕ یُس معاشرتی لا تعلقی 3 ؤرین مُسلمانن سۭتۍ اختیار ٲس کرنہٕ آمٕژ، تہٕ یِمن حالاتن منٛز مُسلمانو یہِ وق تمہِ ساتہٕ گُزور، تمہِ سۭتۍ اوس واریاہن مُسلمانن صحت واریاہ زیادٕ خراب گوٚمُت۔ یِمن شخصن منٛز اوس رسول اکرم صلی اللہ علیہ وسلمن ہُنٛد پیٚتر ابو طالب تہِ شٲمِل۔ ابو طالب گٔے صحیح بٮ۪مار تہٕ بس کینٛہہ دۄہ پتہٕ کوٚر تِمو انتقال۔ ییٚمہِ ساتہٕ ابو طالبس ٲخری وقت اوس، تمہِ ساتہٕ گٔے رسول اکرم صلی اللہ علیہ وسلم ابو طالبس نِش۔ اتفاقاً ٲسۍ امہِ ساتہٕ ابو جہل تہٕ عبداللہ بن امیہ تہِ ابو طالبس خبر ہینہِ آمٕتۍ۔ رسول اکرم صلی اللہ علیہ وسلمو فرموو ابو طالبس کہِ تُہۍ پٔرِو صرف لا الہ الا اللہ، صرف یہِ اکھ کلمہٕ پٔرِو تُہۍ۔ یہِ بوٗزِتھ کٔر ابو جہل تہٕ عبداللہ بن امیہن دخل اندازی۔ تِمو ووٚن ابو طالبس کہِ کیٛاہ ژٕ پھیرکھا وٕنکیٚس مرنہٕ وِزِ پننیو جد اجدادن ہٕنٛدِ دیٖنہٕ نِش؟ کیٛاہ ژٕ پھیرکھا وٕنکیٚس عبدالمطلب نہِ دیٖنہٕ نِش؟ یہِ بوٗزِتھ رُکیو ابو طالب کینٛژس کالس تہٕ امہِ پتہٕ ووٚنُکھ کہِ بہٕ چھُس پننِس تہٕ عبدالمطلب سٕنٛدِس دیٖنس پٮ۪ٹھ زُو دِوان۔ امہِ پتہٕ دِژ ابو طالبن رسول اکرم صلی اللہ علیہ وسلمن کُن نظر تہٕ ووٚنُن کہِ بہٕ پرٕ ہا کلمہ شہادت، مگر لُکھ دپن کہِ یہِ کھوٗژ مرنس۔ یہِ بوٗزِتھ فرموو رسول اکرم صلی اللہ علیہ وسلمو کہِ بہٕ روزٕ چانہِ خٲطرٕ مغفرتُک دعا کران، سُہ تہِ تیٖتِس کالس، ییٖتِس کالس نہٕ اللہ تعالیٰ مےٚ امہِ نِش منع کرِ۔ تہٕ أتھۍ پٮ۪ٹھ سپٕز سورہ توبہٕچ آیت نمبر 113 نٲزِل۔ ما كان للنبي والذين آمنوا أن يستغفروا للمشركين ولو كانوا أولي قربى من بعد ما تبين لهم أنهم أصحاب الجحيم۔ مطلب، نبی تہٕ اہل اسلامن خٲطرٕ چھُنہٕ صحیح کہِ تِم کرن مشرکن خٲطرٕ دعائے مغفرت، اگرچہ تِم رشتہٕ دار یا قریب تہِ آسن، ییٚلہِ کہِ زن تِمن پٮ۪ٹھ واضح چھُ سپُدمُت کہِ تِم چھِ جہنمی۔ ابو طالب سٕنٛدِ گُزرنہٕ پتے بس کینٛہہ دۄہ پتے کوٚر حضرت خدیجہ رضی اللہ تعالیٰ عنہن ییٚمہِ دُنیا انتقال۔ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ نہٕ وُنہِ پننِس پیٚترس ابو طالب سٕنٛدِ انتقال کہِ غم منٛزٕ نیران کہِ تِہنٛز رفیق حیات تہٕ غمخوار شریک حیات حضرت خدیجہ رضی اللہ تعالیٰ عنہن تہِ کوٚر ییٚمہِ دُنیا منٛز انتقال۔ یِہُنٛد انتقال سپُد نبوت کِس 10مِس ؤریَس منٛز۔ تِم ٲسۍ تَمہِ ساتہٕ 65 وُہٕرۍ۔ رسول اکرم صلی اللہ علیہ وسلمن ہُنٛد فرمان چھُ کہِ ییٚمہِ ساتہٕ لُکھ مےٚ خلاف ٲسۍ، حضرت خدیجہ رضی اللہ تعالیٰ عنہن دیُت مےٚ تَمہِ ساتہٕ ساتھ۔ ییٚمہِ ساتہٕ لُکھ مُشرِک ٲسۍ، تَمہِ ساتہٕ اوٚن تِمو ایمان۔ ییٚمہِ ساتہٕ لُکھ مےٚ اَپزیور ٲسۍ وَنان، تِمو کوٚر مےٚ پٮ۪ٹھ تَمہِ ساتہٕ یقیٖن۔ اللہ تعالیٰ ہن تہِ سوٗزۍ صرف تِہنٛدی دٔسۍ مےٚ اولاد۔ حضرت خدیجہ رضی اللہ تعالیٰ عنہن ہٕنٛز میت وٲج رسول اکرم صلی اللہ علیہ وسلمو پانہٕ قبرِ منٛز۔ امہِ ؤریُک ناو تھوو پانہٕ رسول اللہ صلی اللہ علیہ وسلمو عام الحزن۔ ابو طالب تہٕ حضرت خدیجہ رضی اللہ تعالیٰ عنہا سٕنٛدِ انتقال سپدن پتہٕ مشرک سپدے واریاہ زیادٕ طاقتور۔ تِمن بڑیو حوصلہٕ تہٕ تِہُنٛد ظلم و ستم تہِ بڑیو بے انتہا۔ انشاءاللہ پگاہ روزِ پگہٕچہِ مجلس منٛز یہِ سفر برونٛہہ کُن بیٚیہِ جٲری۔ أزکِس دِیِو اجازت، پنُن تھٲیزیو خاص خیال۔ فی امان اللہ، بِہِو خدایس حوالہٕ، بوزان روٗزِو پیام رمضان۔